السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ اَسہِ تہِ ٲسۍزیو پننٮ۪ن دۄیہِ خٲرن منٛز شٲمِل تھاوان۔ ذایقہ آز کشمیٖری کِچنس منٛز بناوو أسۍ پننِس أکِس ویٖورٕ سٕنٛزِ فرمٲیش پٮ۪ٹھ آب گوش۔ آب گوش باپتھ لاگہٕ بہٕ لیٚجہِ منٛز آب۔ بسم اللہ الرحمن۔ مےٚ لوٚگ تقریٖباً 1 لیٖٹر آب۔ بسم اللہ۔ وۄنۍ سٔنٛدراو بہٕ ۂر۔ بسم اللہ الرحمن الرحیم۔ ۂر سٔنٛدرٲو مےٚ، مےٚ چھُ تھوٚومُت یہِ ماز یَتھ بانَس منٛز۔ یہِ ماز ترٛاوٕ بہٕ لیٚجہِ منٛز، بسم اللہ کٔرِتھ، بسم اللہ الرحمن الرحیم۔ ماز اوس مےٚ گۄڈٕ چھوٚلمُت، وۄنۍ کھالہٕ بہٕ گۄڈٕ یَتھ اَکھ گرٛکھ۔ تیٖتِس کالَس تھاوٕ بہٕ اَتھ ٹھانٛڈ بنٛد، اَتھ ترٛاوٕ نہٕ بہٕ وۄنۍ بہٕ کٕہٕنۍ مصالہٕ، مصالہٕ ترٛاوٕ بہٕ اَتھ گرٛکھ کھٲلِتھ۔ مازَس کھوٚت پھُکُر، یعنی کہِ مازَس کھٔژ گرٛکھ اَکھ۔ یَتھ چھُ کھَسان تھوڑا یہِ پھوٚس ہیوٗ، یہِ پھوٚس ہیوٗ چھُ یَتھ تُلُن۔ یَتھ چھِ وَنان وازٕ پٲٹھۍ مَل۔ پھوٚس ہیوٗ تُلہٕ بہٕ یَتھ تھوٚد۔ مازَس تُل مےٚ پھوٚس، وۄنۍ چھِ مےٚ اَتھ یِم مصالہٕ ترٛاوٕنۍ۔ زٕ بَجہِ ٲلہٕ، دالچیٖن کَلَم اَکھ، لۄکچہِ ٲلہٕ شےٚ، زیٖر چمچہٕ اَکھ، مرژٕ پھٔلۍ پانٛژھ سَتھ، رۄنٛگ زٕ، تیز پَتہٕ اَکھ تہٕ بیٚیہِ بٲدیان چمچہٕ اَکھ ترٛاوٕ بہٕ اَتھ، یُتُے نہٕ کینٛہہ، اَتھ چھُنہٕ بیٚیہِ تہِ کینٛہہ ترٛاوُن۔ وۄنۍ ترٛاوٕ بہٕ یِم مصالہٕ یَتھ مازَس۔ بسم اللہ الرحمن الرحیم۔ گنٛڈٕ چھُ مےٚ تولمُت تہٕ پَتہٕ دوٚگ مےٚ یَتھ نیٛامہِ منٛز۔ یہِ پیسٹ ترٛاوٕ بہٕ اَتھ مازَس پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم۔ مےٚ ترٛوو گنٛڈٕ، تِکیٛازِ مےٚ چھُ کَمٕے ماز نیوٗمُت۔ یہِ چھُ أکسٕے ٹایمَس یوتَن۔ اگر واریاہ ماز آسہِ رَنُن تہٕ پَتہٕ آسہِ أڑہَن پَگاہ خٲطرٕ، کٲلۍکٮ۪تھ خٲطرٕ پرٛزٔرٕو تھاوُن، تیٚلہِ چھُ ضروٗری اَتھ گژھِ تیٚلہِ پرٛانٕے ترٛاوُن۔ بیٚیہِ ترٛاوٕ بہٕ یہِ نُنہٕ چمچہٕ اَکھ تہِ اَتھ۔ بسم اللہ۔ وۄنۍ تھاوٕ بہٕ اَتھ ٹھانٛڈ دِتھ۔ اَتھ دِمہٕ بہٕ تیٖتِس کالَس پاکھ، ییٖتِس کالَس اَتھ یہِ آبہٕ ہن ژَمہِ، یُس مےٚ اَتھ رَس ترٛوو۔ اَتھ گژھِ کَمٕے اَکھ چونٛچہٕ روزُن۔ وۄنۍ زَن رٔنِو تُہۍ پرٛیشَر کُکرَس منٛز، تیٚلہِ چھُ اَتھ کَرٕنۍ کٲم، تیٚلہِ چھُ اَتھ بالکُلٕے کَم ترٛاوُن آب، تیُتُے یَتھ منٛز اَکھ زٕ سیٖٹی لَگَن تہٕ پَتہٕ روزِ کَمٕے رَس کاشوٕ اَکھ۔ مازَس دیُت مےٚ پاکھ ہن، ییٖتِس کالَس مےٚ یہِ رَس ہن اَتھ ژَمرٲو، اَتھ روٗد وۄنۍ کَمٕے رَس چونٛچہٕ۔ تہٕ بیٚیہِ چھُ ماز روٗدمُت دوٚرُے دوٚرُے۔ ماز چھُ ضروٗری آسان دوٚرُے دوٚرُے تھاوُن، تِکیٛازِ وٕنہِ چھُ اَتھ بیٚیہِ پاکھ دیُن۔ ماز چھُ دوٚرُے دوٚرُے روٗدمُت تہٕ رَس ہن چھِ اَتھ ژَمیمٕژ۔ وۄنۍ چھُ نیُن ییٚمیُک بیٛاکھ سٹیپ۔ یہِ چھُ وۄنۍ چھانُن، تَمہِ پَتہٕ چھُ اَتھ دۄد ترٛاوُن۔ سُہ وٕچھتو تُہۍ برٛونٛہہ کُن۔ وۄنۍ چھُ مےٚ یہِ رَس چھانُن، مگر گۄڈٕ تُلہٕ بہٕ یِم ناٹہِ پھٔلۍ۔ یِم ترٛاوٕ بہٕ یَتھ بانَس منٛز۔ بسم اللہ۔ یہِ چھُ اَمہِ مۄکھٕ چھانُن، یہِ ثوبوٗت مصالہٕ چھُ اَتھ سورُے نٮ۪بر کَڑُن۔ وۄنۍ روٗد اَتی رَس قطرٕ۔ یہِ کَڑَن بہٕ یَتھ چھانہِ، بسم اللہ۔ یَتھ نیرِ یہِ سورُے مصالہٕ ہن واپس، یُس اَسہِ اَتھ ثوبوٗت مصالہٕ ترٛوومُت اوس۔ چھاننہٕ سۭتۍ۔ یِتھ کٔنۍ چھون مےٚ یہِ رَسَن۔ مسالہٕ کوٚڑ مےٚ اَتھ واپَس۔ اَمہِ مسالُک مُشُک چھُ سِنِس گوٚمُت۔ یہِ چھُ وۄنۍ مسالُک کوٚش آسان، یہِ مسالُک کوٚش کوٚڑ مےٚ یَتھ نٮ۪بَر۔ مازَس چھُ گوٚمُت دۄد ہیوٗ رَسٕے۔ وۄنۍ چھُ مےٚ نیُن بیٛاکھ سٹیپ، یعنی کہِ وۄنۍ چھُ مےٚ یَتھ مازَس دۄد لاگُن۔ وۄنۍ اوٚن مےٚ یہِ ترٛاموٗ دیٖگچہِ، یہِ لاگہٕ بہٕ وۄنۍ اوٚکژھٲرِس پٮ۪ٹھ بسم اللہ کٔرِتھ۔ دیٖگچَس منٛز ترٛاوٕ بہٕ یہِ گٮ۪و ہن أڑٕے، مگر سورُے نہٕ کینٛہہ۔ بسم اللہ۔ ییٖژاہ ہن بچٲو مےٚ اَمہِ منٛز۔ گٮ۪و آو، وۄنۍ ترٛاوٕ بہٕ اَتھ ماز پٮ۪ٹھ۔ اَتھ دِمہٕ بہٕ تھوڑا سا تٔلیُن۔ بسم اللہ الرحمن الرحیم۔ بہٕ چھَس تۄہہِ گۄڈَے آمٕژ وَنان زِ مُختٔلِف علاقَن ہٕنٛدۍ لُکھ چھِ مُختٔلِف طریٖقو رَنان تہٕ پرٛٮ۪تھ کٲنٛسہِ چھِ پَنٕنۍ طریٖقہٕ اَصٕل باسان۔ سیُن ییٚمہِ طریٖقہٕ رَنو، تَمہِ طریٖقہٕ، کانٛہہ پرٛابلِم چھِنہٕ۔ البتہ سِنِس گژھِ مَزٕ گژھُن، کھٮ۪نہٕ وٲلۍ گژھن خۄش گژھٕنۍ۔ بس، یُتُے تٔلیُن دِمہٕ بہٕ یَتھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یِمہٕ ڈرٛاے فرٛوٗٹ۔ مازَس دِژ مےٚ گٮ۪وَس پٮ۪ٹھ کھَلنہٕ پانٛژھ شےٚ۔ زیادٕ چھُنہٕ یہِ تَلُن کینٛہہ، یُتُے چھُ یہِ تَلُن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ یِم ڈرٛاے فرٛوٗٹ، کاجوٗ تہٕ کھوٗپرٕ۔ بسم اللہ الرحمن الرحیم۔ دِمَس بیٚیہِ اَکھ زٕ کھَلنہٕ تھوڑا سا، زیادٕ نہٕ کینٛہہ۔ چوٗنٛکہِ وازٕ چھُ آبہٕ گوشَس پوڈرِ دۄد ترٛاوان، بہٕ ترٛاوٕ نہٕ یَتھ پوڈرِ دۄد کینٛہہ۔ مےٚ چھُ تھوٚمُت گوٚو دۄد، بہٕ ترٛاوٕ یَتھ سُے۔ مےٚ چھُ نیوٗمُت یہِ اوم دۄد تقریٖباً پانٛژھ پاو، وۄنۍ ترٛاوٕ بہٕ یَتھ دیٖگچَس منٛز اَتھ مازَس یہِ پٮ۪ٹھٕ۔ بسم اللہ۔ دۄدٕ ہن ترٛٲو مےٚ یَتھ، وۄنۍ دِمہٕ بہٕ یَتھ کھَلنہٕ زٕ ترٛےٚ۔ وۄنۍ چھُ مےٚ یَتھ مِلک میڈ ترٛاوُن۔ عرفان خۄرشیٖد صٲبنہِ فرمٲیشہِ پٮ۪ٹھ چھِ أسۍ آبہٕ گوش بَناوان۔ مِلک میڈ ترٛاوٕ بہٕ یَتھ تقریٖباً 2 چمچہٕ اندازَس پٮ۪ٹھ۔ ییٖژاہ ہن چھِ کٲفی۔ بسم اللہ۔ وۄنۍ دِمہٕ بہٕ اَتھ کھَلنہٕ زٕ ترٛےٚ۔ تہٕ بیٚیہِ یُس مےٚ یہِ رَسَن چھِ، بسم اللہ، یہِ ترٛاوٕ بہٕ اَتھ وۄنۍ منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ دِمہٕ بہٕ اَتھ پاکہٕ ہن۔ اَکھ سیٚنہِ ماز تہِ پوٗرٕ پٲٹھۍ، بیٚیہِ مَٹہِ یہِ دۄدٕ ہن تہِ، آبہٕ گوش گژھِ تیار۔ فی الحال تھاوو یَتھ ٹھانٛڈ، دِموس پاکہٕ ہن۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تُلہٕ بہٕ یَتھ ڈَکَن تھوٚد، بہٕ وٕچھٕ یَتھ کھٔژاہ گرٛٮ۪کھ۔ بسم اللہ الرحمن الرحیم۔ آبہٕ گوشَس کھٔژ گرٛٮ۪کھ، وۄنۍ چھُ یَتھ تھاوُن ٹھانٛڈ تھوٚد تُلِتھ، تِکیٛازِ نَتہٕ چھُ اوم دۄد راوان یَتھ، پیٚٹھۍ کھسان چھِ گرٛٮ۪کھ۔ بسم اللہ۔ یَتھ تھاوٕ بہٕ کھَلَن کھَلَن جٲری۔ کینٛہہ چھِ اَتھ یہِ رَسَن کَڑان نٮ۪بَر، بہٕ چھَس یہِ رَسَن ترٛاوان اَتھ سۭتۍ، تِکیٛازِ مازُک مَزٕ چھُ مازُک رَسٕے آسان۔ ماز چھُ پَتہٕ کوٚش آسان۔ وۄنۍ چھِ پرٛٮ۪تھ کانٛہہ پَنُن پنٛنہِ طریٖقہٕ رَنان، تَتھ ہٮ۪کہٕ نہٕ بہٕ چیلینج کٔرِتھ کینٛہہ۔ وۄنۍ اگر کانٛہہ یژھِ پوڈرِ دۄدَس پٮ۪ٹھ بَناوُن، تٔمِس چھُ گۄڈٕ پوڈرِ دۄد بَناوُن، پَتہٕ چھُس اَتھ ترٛاوُن۔ گوٚو دۄد چھُ پیور آسان، یَتھ پٮ۪ٹھ تہِ چھُ بَڑٕ مَزٕدار بَنان آبہٕ گوش۔ یَتھ چھِ یہِ رَس ہن مۄٹراوٕنۍ تہٕ أتی گژھِ یہِ تیار۔ مازَس تہِ یُس پاکہٕ ہن پَر چھُ، سُہ لَگہِ اَتھ۔ وۄنۍ وٕچھِ بہٕ یَتھ نوٗن تہِ، نوٗن کیُتھ چھُس گوٚمُت، مَزٕ کیُتھ چھُس گوٚمُت۔ بسم اللہ۔ نوٗن چھُس گوٚمُت برابر۔ آبہٕ گوش چھُ گوٚمُت بَڑٕ مَزٕدار۔ یَتھ چھِ چونٛچہٕ پٮ۪وان منٛزٕے تھاوُن اَمہِ مۄکھٕ، نَتہٕ چھُ یہِ راوان۔ اگر نہٕ أسۍ مِلک میڈ ترٛاوو، توتہِ چھِ یَتھ گوٚو دۄدَس پٮ۪ٹھ آبہٕ گوش بَڑٕ بہتریٖن بَنان۔ برٛونٛہہ کالہِ ٲسۍ نہٕ مِلک میڈ ترٛاوان تہٕ نہ اوس پوڈرِ دۄد آسان۔ برٛونٛہہ کالہِ ٲسۍ گوٚو دۄدَس پٮ۪ٹھٕے بَناوان۔ یَتھ مَٹیو یہِ رَس۔ وۄنۍ والہٕ بہٕ گاگہٕ پٮ۪ٹھ یہِ بۄن۔ بسم اللہ الرحمن الرحیم۔ آز بنوو اَسہِ عرفان خۄرشیٖد صٲبنہِ فرمٲیشہِ پٮ۪ٹھ آبہٕ گوش۔ تِم روٗزتن اَسہِ دُعا کران۔ تُہۍ روٗزتو اَسہِ فرمٲیشہِ دِوان، مگر صبرٕ سان ہَنہِ ہَنہِ کرو أسۍ سارنٕے ہٕنٛز فرمٲیشہِ پوٗرٕ۔ سۭتی کٔرۍتو تُہۍ سٲنۍ کشمیٖری پکوان چینل تہِ سبسکرایب۔ یِمو دۄنوٕیو چینلو ذٔریعہٕ کرو أسۍ تُہنٛزٕ فرمٲیشہِ پوٗرٕ۔ کشمیٖری پکوانٕچ لِنک آسہِ تۄہہِ ییٚمہِ کِس ڈِسکرِپشنَس منٛز دِتھ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ آیندٕ تہِ روزو أسۍ انشاء اللہ الرحمن تُہنٛز فرمٲیش پوٗرٕ کران۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔